تُہۍ شاید یژھان چھِو اور تُہۍ یہِ سونٛچان چھِو زِ تۄہہِ گوٚژھ آسُن، شاید سُہ چیٖز تُہنٛدِ خٲطرٕ سٮ۪ٹھاہ خراب۔ مگر تۄہہِ تہِ چھِو نہٕ یہِ زانان، فضوٗل خرچ۔ نیٚچوِ تہِ اوس یہِ سوٗنٛچمُت زِ تس کیٛاہ چھُ ضروٗرت، مےٚ گژھِ وِراثتس منٛز پنُن حصہٕ۔ بہٕ چھُس ییٚتہِ نیٖرِتھ پننہِ مرضی مُطٲبِق زیُن یژھان تہٕ سُنٛد مٲلۍ اوس تس تہِ دیُتمُت۔ مےٚ چھِ پرٛٮ۪تھ ساتہٕ حٲرٲنی گژھان زِ تٔمۍ دیُت تس کانٛہہ تہِ بحث کرنہٕ ورٲے دیُن تس حصہٕ۔ تس اوس معلوٗم زِ سُہ چھُنہٕ تتھ نٮ۪بر کنہِ کٕنِتھ۔ تہٕ کرِ پنٕنۍ زندگی تباہ، مگر تٔمۍ دیُت توتہِ تس، کیازِ کہِ کۭژاہ لٹہِ چھِ أسۍ کینٛہہ حٲصِل کرنہٕ پتہٕ ہیٚچھان زِ اَسہِ گژھِ نہٕ۔ تۄہہِ منٛز تہِ چھِ کینٛہہ انہُری یِم زن سٮ۪ٹھاہ تول چھِ خانٛدرٕ باپتھ۔ پتہٕ چھِو تُہۍ سونٛچان، یہِ کیٛاہ گوٚو؟ اَوٕ کِنۍ چھَس بہٕ تۄہہِ یہِ پرٛژھُن یژھان زِ تُہُنٛد خیال یہِ تُہۍ یژھِو مٲنۍتو، تہِ زن میلہِ نہٕ توتہِ۔ کیٛاہ تُہۍ وٲتِوا تُہۍ یُتُے؟ لول ورتٲوِو خۄدایَس سۭتۍ، وٕچھِو۔ میٲنۍ کِنۍ چھِنہٕ أسۍ اکھ پٔز پٲٹھۍ، پوٗرٕ پٲٹھۍ سمجھان زِ أسۍ کوٗتاہ چھِ خۄدایَس تَمہِ خٲطرٕ ژھانٛڈان، یہِ سُہ سانہِ خٲطرٕ ہٮ۪کان چھُ کٔرِتھ، ییٚلہِ زَن أسۍ سُہ تَسُنٛد باپتھ پَزِ ژھانٛڈُن۔ تُہنٛزِ زندگی منٛز کوٗتاہ خوف چھُ ییٚمہِ کتھِ خٲطرٕ زِ تۄہہِ میلہِ نہٕ تہِ یہِ تُہۍ یژھان چھِو؟ یوٚدوَے تۄہہِ میلوٕ نہٕ، تُہۍ ہیٚکِو نہٕ توتہِ خۄش روٗزِتھ، کیٛازِکہِ تُہۍ ہیٚکِو نہٕ توتہِ لوٗکن ہٕنٛدِ باپتھ دۄیہِ خٲر بٔنِتھ۔ تُہۍ ہیٚکِو۔ کیٛاہ تُہۍ ہیٚکِوا خۄدایَس سۭتۍ تیوٗت لول ورتٲوِتھ، چاہے سُہ یوٚدوَے تۄہہِ کینٛہہ تہِ کرنہٕ خٲطرٕ وَنہِ یا تُہٕنٛز حالات کینٛہہ تہِ ٲسۍتن؟ کیٛاہ أسۍ ہیٚکوا یہِ کٔرِتھ؟ ہیٚکوا کٔرِتھ یہِ؟ پٔزۍ پٲٹھۍ، ٹھیٖک چھُ، میانہِ خیال یتھ دوٚیمِس خوفس سۭتۍ چھُ نِپٹن گوٚو سٮ۪ٹھاہ حٲرانُک خوف، یُس زن پوٗرٕ نہٕ گژھنُک خوف۔ یِم لوٗکھ پننہِ خٲطرٕ مُکمل یژھان چھِ، تِمن چھِ یِتھ پٲٹھۍ امہِ سۭتۍ مسلہٕ پٲدٕ سپدان۔ مگر اسہِ سارنٕے چھُ یِتھ پٲٹھۍ مسلہٕ سپدان کُنہِ حدس تام، اَوٕ کِنۍ کہِ الگ الگ لوٗکھ کھوژان، مگر أسۍ چھِنہٕ ہارنہٕ خٲطرٕ بناونہٕ آمٕتۍ، بلکہِ چھُ ہارُن پرٛٮ۪تھ زندگی ہُنٛد اکھ حصہٕ۔ میانہِ کِنۍ چھِ أسۍ کامیٲبی ہٕنٛز وتہِ پٮ۪ٹھ ناکامیاب روزان۔ اول چھُنہٕ کانٛہہ تہِ شخص ناکام سپدان، یوٚتام نہٕ کوٗشش کرٕنۍ ترٛاوِ۔ بس یُتُے یوت چھُ تۄہہِ ناکام بناوان، یوٚتام تُہۍ برٛونٛہہ برٛونٛہہ پکان چھِو روزان، تھوٚد ؤتھِتھ دُبارٕ کوٗشش کران۔ پاک شخص چھُ ستہِ لٹہِ پٮ۪تھ بیٚیہِ تھوٚد وۄتھان، توتہِ ہیٚکہِ مہٕ گِرٲوِتھ، مگر دُبارٕ کھڑا گژھنہٕ نِش ہیٚکِو نہٕ رُکٲوِتھ۔ آمیٖن۔ یوٚدُے بیٛاکھ کانٛہہ نہٕ، مگر بہٕ چھَس یہِ گوٲہی، بہٕ چھَس وُنہِ تہِ ییٚتٮ۪تھ۔ آمیٖن۔ ناکامیاب گژھنُک مطلب گوٚو نہٕ یہِ زِ تُہۍ چھِو پتھ پتھ گژھان۔ کۭژاہ لٹہِ چھِ أسۍ پننہِ کامیٲبی مُتعلق ناکامیٲبی سۭتۍ ہیٚچھان، ناکامیٲبی تہِ آسہِ ہے ناکامیٲبی، یوٚدوَے أسۍ تَمہِ دٔسۍ ہیٚچھو تہٕ دُبارٕ کرہو نہٕ بیٚیہِ سۄ غلطی۔ میتھیوس 14 مُطٲبِق چھُ مُقدس کِتابہِ منٛز لیکھِتھ، أسۍ چھِ اکھ مثال تِژھ وٕچھان، ییٚلہِ زن عیسیٰ آو پٮ۪ٹھ پٔکِتھ پننٮ۪ن مُریٖدن نِش یِوان تہٕ ناوِ منٛز ٲسۍ 12 مُریٖد۔ تِمن منٛز اوس أکِس جُرت آبس منٛز کھۄر پاونُک تہٕ سُہ تہِ کھوٗژ کینٛژِ لٹہِ تہٕ ہیوٚکُن آبس منٛز پھٹُن۔ تہٕ عیسیٰ ترٛٲوۍ تِم 12 مُریٖد یہِ ؤنِتھ، "بہٕ کرٕ نہٕ تۄہہِ سۭتۍ کٲم، تۄہہِ سٲری چھِو بُزدِل۔" خۄدایَس کُن شُکران زِ سُہ چھُ اَسہِ سۭتۍ سۭتۍ کٲم کران، کٲم کران، کٲم کران۔ مگر بہٕ چھَس یہِ ضروٗر یژھان وَنُن، مےٚ چھُ یقیٖن زِ یوٚدوَے پطرس سٕنٛزِ شخصیت منٛز مسلہٕ ٲسۍ، یِمن منٛز خوف تہِ شٲمِل اوس، تہٕ مےٚ چھُ پوٗرٕ پٲٹھۍ بھروسہٕ زِ خۄداے اوس اَوٕ کِنۍ پطرس اَکہِ عجیٖب طریٖقہٕ استعمال ہٮ۪کان کٔرِتھ۔ تہٕ یہِ تہِ چھِ حٲرانگی، یوٚدوَے تُہۍ ظۄن دِیِو، عیسیٰ ہَس اوس پطرسس روب تہِ کوٚرمُت تہٕ تٔمۍ اوس ترٛیٚیہِ لٹہِ مسیحس انکار تہِ کوٚرمُت تہٕ پتہٕ تہِ بنیو سُہ اکھ پیغمبر عیسیٰ سُنٛد۔ مےٚ چھُ یقیٖن زِ خۄداے آسہِ ہے اَمہِ موٗجوٗب تہِ پطرسس سۭتۍ کٲم کرنس لایق اوسمُت، کیازِ کہِ پطرس اوس بے شک رژھ کھنٛڈ کھوژ بوٚڑ۔ کینٛہہ لوٗکھ نہ چھِ یِژھ تہِ کران، تِم چھِنہٕ کینٛہہ کرنٕچ کوٗشش تہِ کران، تِم چھِ ناکامیاب سپدنہٕ نِش تیوٗت کھوژان زِ تِم چھِنہٕ کوٗشش تہِ کران۔ لوٗکھ چھِ زندگی ہٕنٛدٮ۪ن پرٛٲنۍ طور طریٖقن تہٕ کامٮ۪ن سۭتۍ اوے روزان تہٕ بیٚیہِ چھِ پنٕنۍ پرٛانٮ۪ن تنگ کرن والٮ۪ن دوستن سۭتۍ روزان۔ تِمے پرٛٲنۍ، تِمے پرٛٲنۍ، تِمے پرٛٲنۍ، تِمے، تِمے، تِمے۔ خۄداے، مےٚ چھُنہٕ سمجھ یِوان، مےٚ چھُ تاج تہٕ نوِچ ضروٗرت۔ أسۍ چھِ پرٛٲنِس سۭتۍ محفوٗظ محسوٗس کران، تَمہِ پتہٕ چھُ سون اکھ حصہٕ یِمن نفرت کران۔ سون اکھ حصہٕ چھُ سٮ۪ٹھاہ مایوٗس آسان ناوِ منٛز نٮ۪بر نیرنہٕ خٲطرٕ۔ تہٕ پتہٕ چھُ شیطان ونان، اگر ژٕ پھٹکھ تیٚلہِ مےٚ چھُ پھٹُن بہتر، بجایہِ اَکہِ ترٛیٚیہِ روزنہٕ کھۄتہٕ، زانٛہہ تہِ نہٕ بدلن کھۄتہٕ۔ زیادٕ کھوژُن چھُنہٕ کِہیٖنۍ کران۔ پٔزۍ پٲٹھۍ چھُنہٕ زیادٕ کھوژُن کِہیٖنۍ کران۔ آمیٖن۔ ناکامیٲبی سۭتۍ مہٕ کھوٗژِو۔ ترٛیٚیِم کھوژ یُس اَسہِ نِپٹُن چھُ پٮ۪وان، سُہ چھُ یہِ زِ أسۍ چھِنہٕ پوٗرٕ پٲٹھۍ کران۔ اَسہِ اوس پننہِ منسٹری ہُنٛد اکھ جٲیزٕ کوٚرمُت۔ مےٚ چھِنہٕ وۄنۍ سٲری سوال یاد۔ أسۍ ٲسۍ زانُن یژھان زِ سۄ کَمہِ قٕسمٕچ تعلیٖم ٲس۔ تِہنٛدِ مُطٲبِق ٲسۍ لوٗکن سٮ۪ٹھاہ زیادٕ ضروٗرت۔ کیٛاہ تۄہہِ چھا معلوٗم زیادٕ تر کیٛاہ جواب میلہِ اَسہِ؟ أسۍ چھِ زانُن یژھان زِ أسۍ کر یہِ کران روزان چھِ خۄداے سٕنٛدِ خٲطرٕ۔ چھا سُہ کٲفی؟ کیٛاہ تُہنٛدِس دٮ۪ماغس منٛز تہِ چھا یہِ لۄکٕٹ کتھ آسان نژان؟ خۄداے، کیٛاہ بہٕ ہٮ۪کا یہِ کٔرِتھ؟ بہٕ ہٮ۪کا یہِ کٔرِتھ؟ پٔزۍ پٲٹھۍ ہٮ۪کا کٔرِتھ؟ ہٮ۪کا یہِ کٔرِتھ؟ خۄداے، کیٛاہ چھُکھ یژھان مےٚ اَتھِ کرناوُن؟ تہٕ خۄداے چھُ یژھان تۄہہِ اَتھِ کرناوُن۔ معلوٗم چھُ، دراصل چھُ بھروسہٕ کرُن اکھ عملی کٲم۔ یہِ چھَنہٕ غٲر عملی کٲم، کیٛازِ کہِ تُہۍ چھِو روحٲنی طور عملہِ منٛز یِوان، بجایہِ جسمٲنی طور وۄتھ ژھانٛڈ کٔرِتھ تہٕ گڑبڑ کرنہٕ خٲطرٕ، کیٛازِ تِمن کامٮ۪ن منٛز چھِنہٕ خۄداے شٲمِل۔ جسمہٕ کٮ۪ن کامٮ۪ن منٛز یِنُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، تُہۍ چھِو تِم کامہِ کرنٕچ کوٗشِش کران، یِم زَن فقط خۄداے ہٮ۪کان کٔرِتھ چھُ، تہٕ تِم چھِ رُکٲوِتھ تۄہہِ تَتھ منٛز گڑبڑ کران وٕچھان، تہٕ پتہٕ، تَمہِ پتہٕ، توٚتام، یوٚتام نہٕ تُہۍ سمجھان چھِو، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ أسۍ چھِ خۄدایَس نِش گژھان۔ أسۍ چھِ بڑٕ عجیٖب ہی، خۄداے، خۄداے، بہٕ چھُس نہٕ ہٮ۪کان یہِ کٔرِتھ۔ مٲنۍ تو، یُتُے کیٛاہ تام وَنان۔ یہِ چھُنہٕ گۄڈٕ اوس زانان، لَچھِ بٔدۍ لَٹہِ کیٛاہ چھِو تُہۍ اَسہِ اَتھِ کرناوُن یَژھان؟ خۄداے، مےٚ ؤنۍ تو فقط یُتُے یوت، مےٚ وَن سورُے کینٛہہ۔ ژٕ مےٚ وَن تہٕ خۄداے، مےٚ کیٛاہ چھُ کرناوُن، ژٕ کیٛاہ چھُکھ یَژھان مےٚ اَتھِ کرناوُن دُعایہِ وَرٲے؟ یہِ چھُنہ اَسُن لایق اَکہِ دۄہ؟ آیَس بہٕ جوسَس لاینہٕ تہٕ مےٚ ووٚن زٔمیٖن پٮ۪ٹھ لاین دِتھ ڈرامٲیی اندازَس منٛز، "خۄداے، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یہِ کٔرِتھ۔ بہٕ ژھٕنہٕ یہِ سورُے ترٛٲوِتھ۔" پتہ چھُ یہِ زِ زٔتۍ پکان کیٛاہ ووٚن مےٚ؟ پٔزۍ پٲٹھۍ، تٔمۍ ووٚن مےٚ، "ژٕ کَرکھا پٔزۍ پٲٹھۍ؟" تہِ بوٗزِتھ سوٗنٛچ مےٚ، تُہۍ چھِو میٲنِس ترٛاونَس مُتعلِق سٮ۪ٹھاہ خۄش۔ تہٕ پتہٕ آیہِ مےٚ یہِ کتھ دِلس منٛز، مےٚ چھےٚ تیٚلہِ کٲم میلان تِمے موقعہٕ وِزِ، ییٚلہِ ژٕ تھکان چھکھ تہٕ چون جسم چھُ کٲم کرٕنۍ ترٛاوان۔ بہٕ ٲسٕس پٔزۍ پٲٹھۍ سٮ۪ٹھاہ کوٗشِش کران۔ بہٕ ٲسٕس ڈیوس بدلنٕچ کوٗشِش کران، بہٕ ٲسٕس تس بدلنٕچ کوٗشِش کران تہٕ سُہ اوس نہٕ بدلان تہٕ خۄداے اوس نہٕ مےٚ مدد کران۔ تہٕ مےٚ اوس نہٕ یہِ بالکل خۄش کران۔ خۄداے روٗد مےٚ بدلن خٲطرٕ ونان تہٕ بہٕ ٲسٕس یژھان زِ سُہ دِیہِ توجہ ڈیوس کُن، کیٛاہ چھا یورٕ کانٛہہ آمُت کِنہٕ نہ۔ میون بوٚڑ نیٚچوٗ اوس بالکل مے ہیوٗ۔ أسۍ دۄشوے ٲسۍ نہٕ أکِس سیکنڈس تہِ یِکوَٹہٕ روٗزِتھ ہٮ۪کان۔ بہٕ ٲسٕس نہٕ یہِ ہٮ۪کان سمجھِتھ، کیٛازِ کہِ سُہ اوس مےٚ ہیوٗ تہٕ اَوٕ کِنۍ ٲس نہٕ مےٚ تس سۭتۍ برابری، کیٛازِ کہِ وٕچھِو، بہٕ ٲسٕس تَمہِ ساتہٕ تِژھٕے حالژِ منٛز، ییٚتٮ۪ن بہٕ پننِس پانس ٲسٕس نہٕ پسنٛد کران، تہٕ سُہ کِتھ پٲٹھۍ کرِ ہے مےٚ خۄش، کیٛازِ کہِ سُہ اوس مےٚ ہیوٗ پٔزۍ پٲٹھۍ۔ ہیلو، بہٕ چھَس سۭتۍ کَتھ کران، آز چھا ییٚتہِ کانٛہہ کِنہٕ نہ؟ بہٕ ٲسٕس ڈیوس تہٕ پانس بدلنٕچ کوٗشِش کران، مےٚ ٲس نہٕ پنٕنۍ ہمساے باے خۄش کران۔ وقت میلنہٕ وِزِ ٲسٕس بہٕ تس پٮ۪ٹھ کٲم کران، تُہۍ کٔمِس پٮ۪ٹھ چھِو؟ وٕنکٮ۪س کٲم کران، مگر یاد تھٲیِو، خۄداے کرِ نہٕ تۄہہِ اتھ منٛز مدد۔ تِکیٛازِ سُہ چھُ یژھان تۄہہِ پٮ۪ٹھ کٲم کرُن، یُتُے یوت نہٕ، تِم چھِ تۄہہِ منٛز کینٛہہ لوٗکھ بہتر بناونہٕ خٲطرٕ آمٕتۍ۔ وۄنۍ کَرَکھ نہٕ أسۍ اَتھ مُتعلق بیٚیہِ کَتھ کُنہِ تِژھِ راحت دِنہٕ واجنہِ مجلِس منٛز۔ کَرو بیٚیہِ کَتھ یَتھ مجلِس منٛز، یۄس مجلِس ٲس، ییٚمہِ ہفتہٕ کَرَن وٲلۍ چھِ۔ اَکھ چھُ اَسہِ یہِ کَرُن زِ اَسہِ چھُ پرٛٮ۪تھ کانٛہہ چیٖز گنٛزرُن ترٛاوُن۔ مےٚ کۭتِس کالَس کٔر دُعا، مےٚ کوتاہ مُطالعہٕ چھُ کوٚرمُت، کیٛاہ؟ سُہ چھا کٲفی پادٕرۍ پرٛژھ آز صُبحَس مےٚ کیٛاہ؟ بہٕ گٔیَس راتھ اجتماع سۭتۍ خۄش۔ مےٚ ووٚن، آ، بہٕ چھُس سٮ۪ٹھاہ برٛونٛہہ ترٛوومُت۔ اَمیُک وجہ اوس یہِ زِ مےٚ اوس انداز سپدان زِ میٛٲنۍ ذٲتی کامیٲبی ٲس اَمی سۭتۍ نَنان زِ أسۍ کۭتیٛاہ لوٗکھ چھِ آمٕتۍ۔ مےٚ چھُ یاد، ییٚلہِ میٛانہِ مجلِس منٛز 500 لوٗکھ یِہن تہٕ بہٕ ٲسٕس پنٕنۍ اکھ بٔڑ کامیٲبی مانان۔ بہٕ چھَس یہِ وَنُن یَژھان زِ یوٚدوَے أسۍ چیٖزَن ہٕنٛز بُنیاد لوٗکَن ہُنٛد تعداد مانو، تیٚلہِ یی نہٕ اَسہِ زانٛہہ تہِ یٔڑ۔ کیٛازِکہِ ییٖتِس کالَس أسۍ نِظامَس سۭتۍ روزو، اَتھ شیطان کَرِ مُخالفت تہٕ وَنہِ، "وٕچھِو، تُہۍ گٔژھِو نہٕ خۄش۔" یوٚدوَے یہِ تۄہہِ نِش آسہِ نہٕ، کۭتیاہَن چھِ وٕنکیٚس سٮ۪ٹھاہ مٲلی کامیٲبی میلان، یۄس نہٕ تِمو پوٗرٕ زِندگی منٛز سوٗنٛچمُت آسہِ ہے، تہٕ تَمہِ پَتہٕ تہِ چھِنہٕ تِم مطمئن۔ تۄہہِ اوس تیوٗتاہ بوٚڑ گَرٕ یوٚژمُت، یوٗتاہ تۄہہِ سوٗنٛچمُت اوس۔ تُہُنٛد گَرٕ چھُ تُہٕنٛدِ دادی، تُہٕنٛزِ نانہِ، تُہٕنٛزِ پَرنانہِ تہٕ تُہٕنٛزِ ماجہِ ہٕنٛدِ خٲر کھۄتہٕ سٮ۪ٹھاہ بوٚڑ۔ وۄنۍ گژھِ تۄہہِ بس بوٚڑ گَرٕ۔ بہٕ چھَس شاید غلط طرفہٕ کٮ۪ن لوٗکَن کُن مُخٲطِب۔ اچھا، بہٕ یِمہٕ یور کُن، تۄہہِ گژھِ سٮ۪ٹھاہ بوٚڑ گَرٕ۔ پٔزۍ پٲٹھۍ، تُہۍ چھِو یَژھان سٮ۪ٹھاہ بوٚڑ گَرٕ۔ یُس صاف پیٚیوٕ کَرُن، مگر تُہۍ کٔرِو تیٚلہِ زیادٕ شِکایت، تُہۍ چھِو چیٖز گنٛزران تہٕ پَتہٕ چھِو تِمو سۭتۍ پنٕنۍ کامیٲبی تولان تِمن لوٗکن ہٕنٛدٮ۪ن چیٖزن دٔسۍ، یِم چیٖز تِمن نِش آسان چھِ۔ أسۍ چھِ یِمو تماشہٕ منسٹریز منٛز وٕچھان، أتی چھَس بہٕ یِمے کتھ سپدان زِ کٔمِس کوتاہ بوٚڑ چرچ چھُ۔ أسۍ گٔے سینٹ لوئس کِس أنٛدرِمِس علاقس منٛز اکھ چرچ شروٗع کرنہٕ باپتھ، یُس اوس ساروی کھۄتہٕ غریٖب تہٕ بدتر علاقہٕ، یُس اَسہِ اوس آمُت حصہٕ۔ بقایا چرچ گٔے اَسہِ ناراض۔ أسۍ چھِنہٕ یژھان زِ واہ بٔڑ منسٹری وٲلۍ یِن یور تہٕ نِن تھپہِ سون سورُے۔ یہِ چھُ چرچ۔ یوٚدوَے أسۍ گۄناہ گارن ہٕنٛدِ باپتھ پیٚیہِ لڑٲے کرٕنۍ تہٕ چھُ، تیٚلہِ پزِ اَسہِ اکھ مسلہٕ تہٕ تِمن گۄناہ گارن ہٕنٛدِس حالس مُتعلق تہِ سوٗنٛچِو۔ مےٚ چھُ یاد، ییٚلہِ بہٕ گنٛزران ٲسٕس، مےٚ کۭتِس کالس ٲس دُعا کٔرمٕژ، تہٕ اَکہِ دۄہ ووٚن أکِس زنانہِ اَسہِ، سۄ ٲس زِ دۄہے 4 گنٹن دُعا کران۔ تَس چھُ وٕچھِتھ اوس باسان، تَس منٛز پزِ خۄداے سُنٛد طاقت آسُن۔ اَوٕ کِنۍ سوٗنٛچ مےٚ تہِ، بہٕ کرٕ یی۔ یوٚدوَے أسۍ یہِ زانو زِ بیٛاکھ کیٛاہ چھُ کران تہٕ تہِ کرو، تہٕ تیٚلہِ میلہِ اَسہِ تہِ، تہِ تِمن نِش چھُ۔ تہٕ تۄہہِ چھُو معلوٗم زِ الیشا تہٕ الیشا سٕنٛدٮ۪ن اصوٗلن منٛز چھُ رژھ کھنٛڈ پزر۔ یوٚدوَے تُہۍ خۄداے سُنٛد عظیٖم گوٚبُر چھِو یژھان بنُن، تیٚلہِ روٗزِو کٲنٛسہِ بیوقوٗفس پتہٕ، یوٚدوَے تُہۍ اکھ مثبت وٲلۍ روزان چھِو۔ تیٚلہِ روٗزِو جان خیال کٮ۪ن لوٗکن سۭتۍ۔ اَسہِ پٮ۪ٹھ چھِ صحبت ہُنٛد اثر پٮ۪وان فقط اَمہِ خٲطرٕ زِ خۄداے چھُ أکِس اِنسان سٕنٛدِ خٲطرٕ کُنہِ چیٖزس تہٕ دۄیہِ خٲر دِوان۔ اَمیُک مطلب گوٚو نہٕ یہِ زِ سُہ کَرِ پننہِ خٲطرٕ دۄیہِ خٲر۔ میٛانہِ کورِ کوٚر 50 پونٛڈ وزن کم تہٕ بیٚیہِ أکِس زنانہِ، یۄس زن میٛانہِ خٲطرٕ کٲم ٲس کران، کوٚرُن سُہ 60 پونٛڈ کم۔ تہٕ یُتھُے کانٛہہ یہِ بوزان چھُ، سُہ گۄڈٕ پرٛژھان، "ژےٚ کیٛاہ چھُے کوٚرمُت؟" لوٗکھ چھِنہٕ یہِ سونٛچان زِ تِمن پزِ خۄدایس نِش گٔژھِتھ پنُن منصوٗبہٕ بناوُن۔ وٕچھِو، ہُمِس میوٗل 4 گنٹن دۄیہِ خٲر تہٕ مےٚ کینٛہہ۔ مےٚ تہِ کوٚر کینٛہہ کرنٕچ کوٗشِش۔ بہٕ گٔیَس پنٕنۍ گرٕ تہٕ بایبل ہٮ۪تھ پننِس کمرس منٛز۔ مےٚ کوٚر اَمیُک اعلان پننِس عیالس برونٛہہ کنہِ، آز پٮ۪ٹھ روزٕ بہٕ نہٕ پانٛژِ لٹہِ 9 تام دُعا کرن وٲلِس کمرس منٛز۔ مےٚ باسیو زِ بہٕ ہیٚژنَس جنتہٕ کِس أکِس پٲغامبرس منٛز تبدیٖل گژھٕنۍ۔ مےٚ کٔر تتہِ 5 مِنٹن دُعا تہٕ ییٖتِس کالس ٲس پرٛٮ۪تھ مُنٲسِب چیٖز مُتعلق دُعا کٔرمٕژ۔ پتہٕ آیہِ مےٚ اکھ صاف تہٕ شاد نیٚنٛدٕر زِ تۄہہِ منٛز کۭتیاہ چھِ زانان زِ یہِ صاف تہٕ شاد پاک نیٚنٛدٕر زِ کیٛاہ گٔے؟ مگر بہٕ ٲسٕس نہٕ پننِس عیالس ونُن یا واجِنۍ زِ توتہِ أنٛدر وٲتِتھ کیٛاہ پیٚیہِ مےٚ نیٚنٛدٕر زِ۔ مےٚ گوٚو اَمیُک تجرُبہٕ تَمہِ ساتہٕ، ییٚلہِ مےٚ پوٗرٕ ؤرِیَس بایبل پٔرمٕژ کوٗشِش کٔر۔ تہٕ میٛانہِ خیال یہِ کرُن جان روزان، مگر بہٕ چھَس اکھ تہٕ یُتھُے بہٕ کینٛہہ پرُن چھَس شروٗع کران تہٕ تَمہِ پتہٕ فوراً چھَس بایبلس ورق پھِران، مگر صحیح طریٖقہٕ پٲٹھۍ شروٗع کرُن چھُ مےٚ سٮ۪ٹھاہ مُشکِل باسان۔ بہٕ چھَس سیوٚدُے لیتویکستاہس تام واتان۔ حالانکہ بہٕ چھَس زانان زِ خۄداے چھُ میانہِ خٲطرٕ اکھ مقصد، مگر بہٕ چھَس کُنہِ حدس تام بایبل ہٮ۪کان پٔرِتھ۔ خۄداے چھُ مےٚ زانان، سُہ چھُ زانان زِ بہٕ کمہِ قٕسمٕچ انسان چھَس۔ بہٕ چھَس نہٕ ڈیٖٹھ بننٕچ کوٗشش کران۔ میٲنۍ کِنۍ چھُ اکھ منصوٗبہٕ آسُن بڑٕ جان، مگر بہٕ چھَس تۄہہِ ونُن یژھان، ییٚلہِ تُہۍ بیٚیِس کٲنٛسہِ ہُنٛد منصوٗبہٕ حٲصِل کٔرِتھ، یہِ چھِو سونٛچان زِ تۄہہِ میلہِ تیُتھُے عمل کٔرِتھ تی، یہِ زن تِمن نِش چھُ، تہٕ تُہۍ بٔنِو تِتھی عمل کہِ تُہۍ بٔنِو تِتھی، خۄداے چھُ یژھان تُہۍ گٔژھِو تہٕ پنُن منصوٗبہٕ کٔرِو حٲصِل۔ یِژھٕے فارمولا چھِ واریاہ، یِمن پٮ۪ٹھ أسۍ مسیحی چھِ پکنٕچ کوٗشش کران۔ پٔزۍ پٲٹھۍ۔ آمیٖن۔ پرٛٮ۪تھ کانٛہہ چیٖز گنٛزراوُن کٔرِو بنٛد۔ مےٚ کۭژاہ جٲنی چھِ کٔرمٕژ، مےٚ کۭژاہ غلطی چھِ کٔرمٕژ۔ داوٗدن کرنٲو اسرائیلس منٛز نفر شُمٲری، یہِ وٕچھنہٕ خٲطرٕ زِ تس نِش کۭتیاہ مرد ٲسۍ۔ کیازکہِ یُس جنگ سُہ کرن وول اوس، تتھ منٛز گوٚژھ سُہ تِہنٛدِ دٔسۍ خۄش روزُن تہٕ خۄدایَن پھالنوو تتہِ کیلوریاہس منٛز۔ خۄداے گوٚو ناراض، کیازکہِ داوٗد اوس مردن ہٕنٛز نفر شُمٲری کرناوان، فقط یہِ چھُنہٕ باپتھ زِ تس نِش تیٖتۍ نفر یُتھ زن سُہ جنگ ہیٚکہِ ہے زیٖنِتھ۔ خۄداے اوس یژھان زِ سُہ گوٚژھ زانُن۔ کیٛاہ ضروٗری؟ خۄداے چھُ یژھان تُہۍ ژیٖنِو یہِ کتھ زِ تۄہہِ نِش چھُ یہِ ضروٗری چھُ۔ کیازکہِ سُہ چھُ تۄہہِ نِش، تُہنٛدِ خٲطرٕ چھُنہٕ بیٚیِس کٲنٛسہِ ہیوٗ آسُن ضروٗری۔ تۄہہِ نِش چھُ لٲزمی تہِ کرُن، اکھ بیٛاکھ کران چھُ۔ تۄہہِ چھُو اکھ بے مثال انسان تہٕ خۄداے یژھان تُہۍ روٗزِو یِتی۔ انسانن ہُنٛد خوف چھُ اکھ بوٚڑ بارٕ خوف یُس اَسہِ سپدان چھُ۔ أسۍ دِمو یوٚدوَے خۄداے میانہِ طرفہٕ چھُ تہٕ انسان کیٛاہ ہیٚکہِ مےٚ کٔرِتھ؟ أسۍ کیٛازِ چھُ عادت گوٚمُت زِ اَسہِ گژھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز منظوٗری؟ اَسہِ چھِ نوِ طریٖقس منٛز کسناونہٕ آمٕتۍ تہٕ یہِ فقط یُتُے یژھان زِ لوٗکھ گٔژھِس بس واہ واہ کرٕنۍ۔ معلوٗم چھا اَمیُک مطلب کیٛاہ چھُ، ییٚلہِ زن کانٛہہ وَنان چھُ، چھُ الگ۔ مُقدس کِتابہِ مُطٲبِق اَسہِ پَزِ اِنسانن کھۄتہٕ خۄداے سُنٛد حُکُم مانُن۔ پولسن چھُ غلطیو 1:10 منٛز ووٚنمُت، یوٚدوَے بہٕ اِنسانن خۄش آسہٕ ہا تھاونس لوٚگمُت، تیٚلہِ آسہِ ہے نہٕ مےٚ خۄداے سُنٛد خدمت کرنس موقعہٕ میوٗلمُت۔ واہ، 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 واہ۔ بہٕ ہٮ۪کہٕ ییٚتٮ۪تھ کھڑا روٗزِتھ تۄہہِ ؤنِتھ زِ یوٚدوَے مےٚ لوٗکھ واہ واہ آسہِ ہے ضروٗرت، ییٚمِچ مےٚ سٮ۪ٹھاہ چاہت ٲس، یوٚدوَے مےٚ لوٗکن منٛز مشہوٗری ہٕنٛز کوٗشِش آسہِ ہے کٔرمٕژ تِمن دۄہن، ییٚلہِ بہٕ خۄداین تبلیغ کرنس ٲسٕس بُلٲومٕژ تہٕ بہٕ ٲسٕس بُلاونس پٮ۪ٹھ دوٗر گٔمٕژ تہٕ یوٚدوَے مےٚ لوٗکن منٛز مشہوٗر گژھنہٕ باپتھ چُناو آسہِ ہے کوٚرمُت تہٕ بہٕ آسہٕ ہا نہٕ از ییٚتٮ۪ن کھڑا۔ شیطان چھُ لوٗکن ہٕنٛدۍ مستقبل ژوٗرِ نیُن یژھان، کیازکہِ تِمن گژھِ پرٛٮ۪تھ کانٛہہ تسلیٖم کرُن۔ خۄداے چھُ کینٛژن لوٗکن بُلاوان نایہِ منٛز نٮ۪بر نیرنہٕ خٲطرٕ، سارنٕے برٛونٛہہ کنہِ کرنہٕ باپتھ۔ آمیٖن۔ ؤلِو وۄنۍ وٕچھو یوحنا 12:42، 43۔ بہٕ چھَس یژھان اَتھ سکریٖنَس پٮ۪ٹھ لگاوُن۔ بہٕ چھَس یژھان زِ تُہۍ سمجھِو یہِ سنجیٖدگی سان۔ کینٛہہ لوٗکھ چھِنہٕ خۄدایَس سۭتۍ پکان تہٕ نہ چھِ خۄدایَس سۭتۍ گہرٲیی تام گژھُن یژھان۔ تِم چھِ سٲرسٕے وٲنٛسہِ فقط چرچَس تام یوت گژھان۔ تہٕ خۄداے چھِنہٕ پوٗرٕ پٲٹھۍ تہٕ پزِ دِلہٕ پانہٕ پُشراوان، کیٛازِکہِ یوٚدوَے کانٛہہ بُنیٲدی مسیحی چھُ بنُن یژھان تہٕ تسٕنٛدۍ دوست چھِنہٕ لڑایہِ گرِ بنُن یژھان تہٕ تِم چھِ تس پنٕنۍ دَگہِ خٲرس منٛز کٔڑِتھ ژھٕنان۔ آز کل چھکھ ژٕ پانس ساروی کھۄتہٕ پاک سمجھان، ژےٚ چھُے باسان ژٕ چھکھ ساروی کھۄتہٕ بہتر۔ مےٚ چھُ یاد ییٚلہِ میانٮ۪ن ویسن ہُنٛد اکھ دوٚر مےٚ تہِ یہِ کرنہٕ خٲطرٕ بُلاوان اوس، پتہٕ مےٚ چاہت گٔے زِ بہٕ کرٕ دُعا۔ بہٕ ٲسٕس نہٕ مذہبی بننٕچ کوٗشش کران، بہٕ ٲسٕس کوٗشش کران خۄداے ژھانڈنٕچ۔ مےٚ ہیٚژٕن مُختٔلِف چیٖزن سۭتۍ دِلچسپی بڑٕنۍ۔ بہٕ ٲسٕس نہٕ تِم کامہِ بیٚیہِ یژھان کرنہِ، یِم نہٕ بہٕ گۄڈٕ ٲسٕس کران، تہٕ مےٚ اوس زندگی منٛز پٔزۍ پٲٹھۍ ناد آمُت۔ مےٚ چھُ یاد زِ مےٚ نِش اوس کینٛہہ بیٚیہِ حصہٕ آمژٕ۔ تِمو ووٚن مےٚ کُن سنجیدگی سان، "جویس، اَسہِ چھِ چٲنۍ فِکر۔ ژےٚ چھُے حوصلہٕ مذہبی کتھو کِنۍ؟" تہٕ تِم آسہٕ سٲری مسیحی۔ تِمن روٗز میٲنۍ فِکر، کیازکہِ بہٕ ٲسٕس تہِ کرنٕچ کوٗشِش کران، یہِ مےٚ محسوٗس اوس سپدان زِ خۄداے چھُ مےٚ نِش یا شاید یژھان یی اَسہِ نِش دوٗرے۔ دوست، گرِ والیو کٔر اَسہِ سۭتۍ دوٗریر، خاص کر ییٚلہِ زن تُہۍ یہِ کٔرِو، باقٕے آسن نہٕ کران تہٕ تِمن چھُنہٕ یہِ خۄش کران۔ پٔزۍ پٲٹھۍ، یِم آیتن کُن وٕچھِنۍ، پٔزۍ پٲٹھۍ، تِمن چھُنہٕ یہِ خۄش کران۔ یِمن آیتن کُن وٕچھِو، 42، یوحنا 12:42، تہٕ کوٚر حٲکمو تہٕ تھدیو خاندان کیو لوٗکو تس پٮ۪ٹھ بھروسہٕ، مگر فریسیو کِنۍ ٲسۍ نہٕ مانان، یُتھ زِ گوٚژھ نہٕ سپدُن زِ عبادت گاہ منٛز نیرن تِم، کیازِ کہِ لوٗکن ہٕنٛز تعریٖف ٲس تِمن خۄداے سٕنٛز تعریٖف کھۄتہٕ زیادٕ خۄش کران۔ یہِ چھُنہ حٲرٲنگی ہٕنٛز کتھ؟ لوٗکھ چھِ یژھان أسۍ لوٗکھ یِم عیسیٰ ہس پٮ۪ٹھ بھروسہٕ ٲسۍ کران، تِمو پھیُر خۄدایس نِش بُتھ تہٕ تھووُکھ لوٗکھ خۄش۔ تۄہہِ چھُ سٮ۪ٹھاہ ہُشار روزُن، یُتھ نہٕ تُہۍ لوٗکن ہُنٛد خوف پانس پٮ۪ٹھ حٲوی دِیِو سپدن تہٕ یُتھ نہٕ تۄہہِ پٮ۪ٹھ کنٹرول کرِ کانٛہہ۔ خوفس چھِ سٮ۪ٹھاہ قٕسم۔ میون مطلب چھُ، مےٚ وٲتۍ نوٚو راتُک پٲغام، وُنۍ لگ بگ اند ازکِس پٲغامس پرُژھ تہِ نہٕ اسہِ وُنہِ۔ خوفس سٮ۪ٹھاہ قٕسم، پٔزۍ پٲٹھۍ چھِ سُہ خوفس سٮ۪ٹھاہ قٕسم۔ میون مطلب چھُ، مےٚ واتنوو راتُک پٲغام۔ پٔزۍ پٲٹھۍ وٕنکیٚس اند ازکِس پٲغامس پرُژھ تہِ نہٕ اسہِ وُنہِ، وۄنۍ پرٛژھو صُبحس۔ مگر فِکر مہٕ بٔرِو، مےٚ نِش چھِ فقط 7 مِنٹ بچیمٕتۍ۔ کٔمۍ سُنٛد خوف چھُ آسان؟ کرنُک خوف چھُ آسان، ترٛٲوِتھ ژھُننُک خوف، ٹھُکراونُک خوف تہٕ موتُک خوف چھُ آسان۔ غلط آسنُک خوف چھُ آسان۔ یہِ وَنُن کیٛازِ کہِ یوٗت مُشکِل زِ بہٕ اوسُس غلط، تُہۍ وٕچھِو۔ ؤنِتھ ؤنِو، میٛٲنۍ غلطی ٲس لۄتہِ لۄتہِ۔ لۄتہِ لۄتہِ مہٕ ؤنِو، زورٕ زورٕ ؤنِو۔ میٛٲنۍ غلطی ٲس۔ صحیح آسنس چھُ سٮ۪ٹھاہ زیچھر یِوان دِنہٕ۔ یہِ چھُ حٲران کران زِ صحیح آسٕنۍ چھِ ییٖژ اہمیت دِوان، تَمیُک وجہ چھُ زانان، یوٚدوَے پٔزۍ پٲٹھۍ کانٛہہ مذہب چھُ زانان، تَس چھُنہٕ یہِ بکواس پٮ۪وان کرُن۔ دوٚیمٮ۪ن لوٗکن چھُ یقیٖن پٮ۪وان دیُن زِ تُہۍ چھِو صحیح، کیٛازِ کہِ تۄہہِ چھُو معلوٗم زِ تۄہہِ منٛز چھِ خۄداے سٕنٛز پاکیٖزگی، تہٕ یوٚدوَے تۄہہِ صحیح ثٲبِت کرنٕچ ضروٗرت چھُ، خۄداے بُلایہِ تۄہہِ یہِ کرنہٕ خٲطرٕ صحیح چھُ۔ پریشٲنی، آزمٲیش تہٕ تکلیٖف کِس خوفس مُتعلق چھُ معلوٗم۔ مےٚ چھُ یوحنا 4 منٛز سُہ سٮ۪ٹھاہ خۄش کران، ییٚلہِ زن عیسیٰ مُریٖدن سۭتۍ ناوِ منٛز بِہِتھ چھُ ونان، "پٔکِو تار دِتھ تٔرِو اپور۔" تٔمۍ اوس ووٚنمُت زِ تِمو ووت کوٚت چھُ گژھُن، تِمن پٔکِو تار دِیِو تٔرِو اپور۔ کۭتیاہن چھُ بھروسہٕ یتھ کتھِ پٮ۪ٹھ زِ خۄدایَن ووٚن تِمن تِہنٛزِ زندگی ہٕنٛدِس مستقبلس مُتعلق، تُہنٛدِ زندگی منٛز کیٛاہ چھُ شاید اکھ طوٗفان چھُ، کیٛازِ کہِ تمہِ پتہٕ فوراً آو تِمن برونٛہہ کنہِ اکھ زبردست طوٗفان، یُتُے یوت نہٕ عیسیٰ اوس آرام سان ناوِ منٛز شۄنٛگِتھ۔ تۄہہِ کیُتھ باسیو یہِ حوصلہٕ افزٲیی باپتھ؟ پٔزۍ پٲٹھۍ کیُتھ باسیو؟ مےٚ باسیو زِ أسۍ چھِ دوٚیمہِ طرفس کُن گژھان۔ وۄنۍ مارِ اَسہِ یہِ طوٗفان۔ تِم گٔے وُزنٲوِتھ عیسیٰ ہس، تۄہہِ چھو نہٕ فِکر زِ أسۍ چھِ مران؟ تٔمۍ کٔر تِمن بے عزتی تہٕ تٔمۍ سُنٛد وننہٕ پتہٕ آیہِ تِم ناوِ منٛز دوٚیمِس اندس واتان۔ معلوٗم چھُ، خۄداے چھُ اَسہِ تۄہہِ تار دِنہٕ وول۔ ییٚتھی چھِ سٮ۪ٹھاہ قٕسمٕکۍ خوف، یِم لوٗکن تہِ سورُے حٲصِل کرنہٕ نِش رُکاوان چھِ، یہِ زن خۄداے تِہنٛزِ زندگی منٛز کرُن چھُ یژھان۔ مگر یہِ تہِ چھُنہٕ ضروٗری، یوٚدوَے أسۍ خوف بجایہِ خۄدایَس کُن ظۄن دِمو تہٕ أسۍ گژھو تہِ کرنس قٲبِل، ییٚمہِ خٲطرٕ خۄدایَن أسۍ بُلٲومٕتۍ چھِ۔ سُہ چھُ اَسہِ لول برتاوان تہٕ تسُنٛد لول چھُ اَسہِ یقیٖن دِوان زِ أسۍ ہٮ۪کو خۄد اعتمٲدی سۭتۍ برٛونٛہہ پٔکِتھ تہٕ کٲم کٔرِتھ تہٕ اَسہِ چھَنہٕ کھوٗژِتھ پتھ کُن پھیرنٕچ ضروٗرت۔ اَسہِ چھُ پرٛٮ۪تھ ساتہٕ خۄداے سُنٛد لفظ پیش کرُن خۄش کران، کیٛازِکہِ یِہوٚے چھُ بوٚڑ بارٕ دۄیہِ خٲر سانہِ زندگی منٛز خۄداے سٕنٛدِ لفظن ہُنٛد، تہٕ سُہ بدلایہِ تۄہہِ تہِ، تہٕ تُہنٛزِ دۄہ دِش چہِ زندگی منٛز گژھِ آسُن تٔمۍ سُنٛد حصہٕ، ییٚژِ لٹہِ تہِ دۄہس منٛز مُمکِن سپدِ، ییٚژِ لٹہِ تہِ دۄہس منٛز مُمکِن سپدِ۔ زِ اکھ أکِس سٕنٛز تھٲیِو ماے، تِتھ پٲٹھۍ، یِتھ پٲٹھۍ مےٚ تۄہہِ سۭتۍ لول ورتوو، اَمہِ سۭتۍ زٲنِو لوٗکھ زِ تُہۍ چھِو میٲنۍ مُریٖد۔ میٲنۍ خیال چھِ أسۍ تِمن چیٖزن کُن ظۄن دِوان، یِمن سٮ۪ٹھاہ کم اہمیت چھِ۔ اَوٕ کِنۍ چھُ لو تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔